الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو گوٚبرو۔ کلاس چھُ اَسہِ فِفتھ، سبجیکٹ چھُ تۄہہِ پتہ چھُ کشمیٖری، ڈیٹ چھُ 24 جوٗن۔ ٹاپک چھُ اَسہِ عیٖد پٮ۪ٹھ مضموٗن، چوٗنٛکہِ تۄہہِ چھُو پٔرمٕژ عیٖد۔ اَتھ چھُ پتہٕ کنہِ لیکھِتھ، عیٖد پٮ۪ٹھ لیکھِو سا شٮ۪ن جُملن ہُنٛد مضموٗن۔ لہذا اَمی موٗجوٗب تھوٚو مےٚ تۄہہِ خٲطرٕ اکھ اصٕل طریٖقہٕ، لۄکُٹ مۄکُٹ پانٛژھ شےٚ جُملہٕ مضموٗن ہن لیکھِو تُہۍ، تہٕ تُہۍ تھٲیزیو مےٚ کُن پوٗرٕ پٲٹھۍ خیال۔ اللہ تعالیٰ کَرِ أتی اِنشاءاللہ رُت۔ یہِ گٔے عیٖد۔ عیٖد چھِ مُسلمانن ہُنٛد مُتبرک دۄہ۔ واریاہ تھٲیزیو خیال۔ عیٖد چھِ مُسلمانن ہُنٛد مُتبرک دۄہ۔ مُسلمان چھُ خۄداے سٕنٛزِ بارگاہہِ منٛز شُکرانہٕ ادا کران۔ کیونکہ ییٚلہِ ژٔنٛدٕر چھُ نیران، اللہ تعالیٰ سٕنٛزِ بارگاہہِ منٛز کران شُکرانہٕ۔ اَمہِ دۄہ چھِ مُسلمان پانہٕ ؤنۍ خوشی تہٕ نالہٕ مٔتۍ کران۔ سمجھ چھُوا یِوان؟ سہل تھوٚو مےٚ تُہنٛدے موٗجوٗب لیکھِتھ، تاکہِ تُہۍ ہیٚکِو سُہ اِنشاءاللہ پگاہ یہِ صاف شفاف، یہِ زَن اوس ایٚگزامَس۔ اکھ أکِس سۭتۍ محبت تہٕ خوشی بٲگراوان۔ سمجھ چھا یِوان؟ شاباش۔ شُرۍ چھِ نٔوۍ نٔوۍ پَلو لاگان، نٔوی نٔوی پَلو لاگان تہٕ خوشی مناوان۔ ٹھیٖک چھا؟ رنٛگہٕ رنٛگہٕ ضیافٕژ تیار یِوان کرنہٕ اَمہِ عیٖد دۄہ۔ سمجھ چھا یِوان؟ رنٛگہٕ رنٛگہٕ ضیافٕژ۔ یَکھٕنۍ آسان چھُ لوٗکَن، وغیرہ وغیرہ چیٖز آسان چھِ، ٹیوٚٹھ ماز آسان چھُ۔ تہٕ رنٛگہٕ رنٛگہٕ ضیافٕژ تیار یِوان کرنہٕ۔ نِچہِ نِچہِ کورِ چھِ روٚپھ، روٚپھ نہٕ کینٛہہ، روٚف چھِ وَنان اَتھ۔ اَصلی وَنان چھِ اَتھ کٲشِر پٲٹھۍ روٚپھ، روٚپھ۔ بٲتھ گیٚوِتھ خوشی ہُنٛد اظہار کران۔ یہِ چھُنہٕ تیوٗت معاملہٕ کینٛہہ، یہِ چھُ بالکل سہل۔ اللہ تعالیٰ کَرِ وۄنۍ تۄہہِ رُت، تُہۍ کٔرۍزیو کٲم، وارٕ صاف صاف لیکھزیو، بیٚیہِ کٔرۍزیو یاد۔